وند اوس فون. ناظرین کرام ویڈیو کٔرزیو شیر تاکہ ویڈیو گژھِ ہا سرکولیٹ. یہ بوے سون حظ ییٚمِس خانیار نِش حظ فون چھُ تُلمُت. تتہِ چھِ اسہِ بایکہِ پٮ۪ٹھ زٕ بٲے حظ پکان اور بایکہِ پٮ۪ٹھ ژلوٕنہِ بایکہِ پٮ۪ٹھ چھُ یہِ فون حظ پیوٚمُت اور ییٚمِس بٲے چھُ یہِ تُلمُت حظ اور ییٚمۍ بٲے چھِ کَرِمٕژ کوٗشِش تٔمِس حظ واپَس واتنٲے مگر تِم چھِ ٲسۍ مٕتۍ تیز ژلان ییٚمہِ کہِ وجہ سۭتۍ حظ سُہ مِس حظ چھُ سپدیومُت. تُہنٛدِ اکہِ شیر سۭتۍ ہٮ۪کو یہِ امانت با حفاظت تِمن باین تام حظ واپس واتنٲیِتھ اور تُہنٛدِ شیر کرنہٕ چھِ اشد ضوٚرتھ حظ. مےٚ ؤنۍ تو بٲے پنُن ناو گۄڈٕ. اعجاز احمد چھُ تۄہہِ حظ ناو حظ. یہِ کَتٮ۪تھ تُلوٗ تۄہہِ حضوٗر؟ بابرِم خانیار نِش. تَمہِ پَتہٕ مطلب یہِ کِتھ پٲٹھۍ پیوٚو پَتھر اوسا پیوٚمُت سایکہِ پٮ۪ٹھ واتہِ؟ نہ حظ تِم ٲسۍ بایکہِ پٮ۪ٹھ پَکان رَش واریاہ زیادٕ رَش. ٹھیٖک. تِمن پیوٚو یہِ فون ؤسۍ. مےٚ کَرے زَبردست کوٗشِش تِمن واپَس دِنۍ. مےٚ کَرے فالو تِمن. ٹھیٖک ٹھیٖک. مَگر تَتھ بِٹویٖن آیہِ گاڑِ اکھ زٕ منٛزٕ. مطلب بہٕ گوس تِم گٔے مےٚ برونٛٹھ. ٹھیٖک. تِم ٲسۍ واریاہ تیز پَکان. تِم آیہِ نہٕ پوٚتُس اَتھِ کِہینۍ. تِم دٔچھِنۍ درٛایا تِم کھووُر درٛایا تہٕ توٚر نہٕ فِکرِ. تُہۍ ٲسِو پایدٔلی کِنہٕ؟ نہ نہ بہٕ چھُس بایکہِ پٮ۪ٹھ. سکوٗٹی پٮ۪ٹھ. ٹھیٖک ٹھیٖک ٹھیٖک. تَمہِ پَتہٕ کَرِ تَتٮ۪تھ مطلب یُتھُے تۄہہِ تُلوٗ تَمہِ تَتھ دوران ما وَنے کٲنٛسہِ أسۍ زانوکھ وغیرہ؟ تُہۍ دِژے اَکہِ دۄیو نَفرو کٔرِو. مےٚ دوٚپ تِمن ہے کیٚنٛہہ چھُنہٕ بہٕ رَٹکھ یِم. ٹھیٖک. مگر مےٚ ہیٚکہِ نہٕ پوٚتُس تِم رٔٹِتھ. تِم ژٔلۍ واریاہ رَش. مےٚ آیہِ بٕتھِ گاڑِ اکھ زٕ. تۄہہِ یَتھ پٮ۪ٹھ یِم تِم توٚر نہٕ فِکرِ. تِم درٛایا دٔچھِنۍ کِنۍ تِم درٛایا کھووُر. بِلکُل بِلکُل. بھایہِ تۄہہِ چھُو باسان کہِ سانہِ کٔشیٖرِ منٛزٕے چھِ یہِ رۄبُل عالمیٖنَن صِفت تھوٚومُت کہِ ہر اکھ امانت واپَس واتناونَس منٛز چھِ ہر اکھ بوے ہر اکھ دوس اَسہِ کَران فون پَتہٕ چھِ أسۍ امانت واپَس واتناوان. اگر یہِ بیٚیہِ کُنہِ جایہِ پیوٚمُت آسہِ ہا کیٛاہ باسان چھُ واپَس واتہِ ہا؟ بِلکُل. ناظریٖنو کرام تُہنٛدِ اَکہِ شیر سۭتۍ ہٮ۪کو یہِ امانت واپَس امانت دارَس تام حظ واتنٲیِتھ. یہِ چھُ وَن پٕلَس فون. یُس وَن پٕلَس فون حظ خانیار نِش أکِس بایکہِ وٲلِس پیوٚمُت حظ چھُ. تِم چھِ ٲسۍمٕتۍ زٕ بایکہِ پٮ۪ٹھ حظ ڈرٛایو کَران حظ اور تیز چھِ ٲسۍمٕتۍ ژَلان. یہِ بوے چھُ اوسمُت تِمن پٔتھۍ کِنۍ سِکوٗٹی پٮ۪ٹھ اور تٔتھۍ درمیان چھُ یہِ فون حظ تِہنٛدِس بایکہِ پٮ۪ٹھ حظ پیوٚمُت. ییٚمۍ بٲے چھُ یہِ تُلمُت اور تَمہِ پَتہٕ چھَن واریاہ کوٗشِش کَرِمٕژ کہِ بہٕ کَرٕ ہا یِمن یہِ فون حظ واپَس. مگر تِم چھِ ٲسۍمٕتۍ تیز ژَلان. تَتھ درمیان چھُنہٕ یہِ بوے حظ ہیوٚکُم تِمن حظ رٔٹِتھ حظ کِہیٖنۍ. ییٚمہِ کہِ وجہ سۭتۍ ییٚمۍ بٲے اَسہِ فون کوٚر تاکہِ یہِ اَمانت واتناوو تٔمِس بٲیِس تام حظ واپَس. اور اَسہِ چھِ آسان خۄدایَس پَتہٕ تۄہہِ باین پٮ۪ٹھ حظ یقیٖن. تُہنٛدِ باین ہِنٛدِ شیر کَرنہٕ سۭتۍ چھِ ہر بار ہر اکھ امانت واپَس واتناونَس منٛز أسۍ کامیاب سَپدان. یہِ چھِ سٲنۍ کٔشیٖر. یَتھ کٔشیٖرِ منٛز یہِ مُمکِن چھُ. اَگرَے سون کانٛہہ چیٖز سَڑکہِ پٮ۪ٹھ پیٚیہِ کانٛہہ قۭمتی اَمانت سَڑکہِ پٮ۪ٹھ پیٚیہِ اور مُمکِن چھُ 100% آسان چانسٕز اِنشاء اللہ رحمٰن سُہ واتہِ اَمانت دارَس تام حظ واپَس. سانہِ کٔشیٖرِ منٛز کۭتیٛاہ بٲژ چاہے تِم گٲڑۍ چَلاوَن وٲلۍ آسَن آٹوٗ چَلاوَن وٲلۍ آسَن یا ٹوٗرِسٹَن سۭتۍ ڈیٖل کَرَن وٲلۍ بٲے آسَن کۭتیٛاہ قۭمتی چیٖز تِم قۭمتی چیٖز یِمَن چیٖزَن اَتھَس منٛز تُلِتھ أکِس اِنسان سُنٛد دِل تَمبلان اوس اور تِم چیٖز تام واتنٲیِس أسۍ واپَس. یہِ چھُ بَس حظ رۄبُل عالمیٖنَس کٔشیٖرِ منٛز حظ تھوٚمُت صِفت. رۄبُل عالمیٖن سانہِ کٔشیٖرِ ہِنٛدٮ۪ن وَتنہِ أزِکٮ۪ن بایَن. تِکیٛازِ رۄبُل عالمیٖنَن چھُ کٔشیٖرِ ہِنٛدٮ۪ن لُکَن ہِنٛدۍ دِلٕے الگ بَنٲومٕتۍ. یہِ چھُ اَکھ رحم دِل قوم اور یَتھ رحم دِل قومَس چھےٚ اَمانتٕچ پاے آسان ویلیوٗ کہِ اَمانت بیٚکِس اِنسان سُنٛد چھُ کیٛاہ. ییٚمہِ کہِ وجہ سۭتۍ آز بیٚیہِ اَکہِ لَٹہِ تۄہہِ برونٛٹھ کُن أسۍ آمٕتۍ چھِ. تُہٕنٛدِ شِیر کَرنہٕ چھِ بیٚیہِ اِنتِہا ضوٚرَتھ. اگر سُہ بوے کُنہِ تہِ جایہِ وٕچھان آسہِ کیپشَنَس منٛز چھُ اَسہِ فون نَمبر حظ ییٚمِس بٲے سُنٛد حظ دیُتمُت. ییٚمِس بٲیِس سۭتۍ رٲبطہٕ کَرُن یہِ اَمانت با حِفاظت پَنُن حظ واپَس نِتھ حظ. یَتھ چھُ پیٹٲرٕن دِتھ. سُہ بوے یُتھُے یوٚتَتھ یی سُہ کھولہِ ییٚمیُک پیٹٲرٕن یَتھ پٮ۪ٹھ آسہِ تٔمۍ سُنٛد ڈی پی تہِ حظ لٲگِتھ سِکریٖنَس پٮ۪ٹھ. سُہ گژھِ پانَے حظ ٹرٛیس آوُٹ. نہ یہِ چھُ أمۍ سٕے بٲے سُنٛد حظ اور سُہ ہیٚکہِ پَنُن اَمانت با حِفاظت حظ واپَس نِتھ. بیٚیہِ یِتھٮ۪ن بایَن گوٚژھ ہر ہمیشہِ ایٚپرِشیٹ کَرُن. یِتھٮ۪ن بایَن ہُنٛد حوصلہٕ بَڑاوُن تاکہِ باقٕے بٲے تہِ کَرَن اِنشاء اللہ رحمٰن یِتھَے کٔنی ہر ہمیشہِ پہل ہر أکِس قۭمتی چیٖزَس واپَس واتناونَس منٛز حظ. دِیِو مےٚ اِجازت. اَسلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ.